اسلام علیکم ناظرین، ناظرین محترم، ییٚمہِ سُنٛد تُہۍ یہِ فوٹوگراف پنٛنِس سِکریٖنَس پٮ۪ٹھ چھُو وٕچھان، یہِ چھُ مٮ۪نٹٔلی اَن ساوُنٛڈ پٔرسَن تہٕ وٕنۍکٮ۪ن چھُ یہِ پُلیٖس سٹیشَن لارنووَس منٛز۔ آز دۄہلہِ میٖچ اَکھ اِطلاع پُلیٖس سٹیشَن لارنَس کہِ نفر اَکھ چھُ سِنتھَن ٹاپ نزدیٖک تہٕ تِمو سوٗز پَنُن ریسکیوٗ ٹیٖم تہٕ کوٚرُکھ یہِ ریسکیوٗ تَتہِ، تہٕ یہِ چھُ باسان مٮ۪نٹٔلی اَن ساوُنٛڈ تہٕ أمۍ سٕنٛز آیڈٮ۪نٹِفِکیشَن وٕنۍ چھَنہٕ گژھان کِہیٖنۍ۔ تہٕ مہربٲنی کٔرِتھ کٔرِو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیَر تاکہِ یہِ واتہِ أمۍ سٕنٛدٮ۪ن گَرِکٮ۪ن تام تہٕ أمِس کَرن تِم بازیاب تہٕ یہِ گژھِ گَرٕ۔ یہِ چھُ وٕنۍکٮ۪ن پرٛٮ۪زَنٛٹلی پُلیٖس سٹیشَن لارنَس منٛز تہٕ یہِ چھُ محفوٗظ۔ مہربٲنی کٔرِتھ کٔرِو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیَر تاکہِ یہِ واتہِ أمۍ سٕنٛدٮ۪ن گَرِکٮ۪ن تام۔ تہٕ یِتھ پٲٹھۍ چھُ یہِ نفر باسان مٮ۪نٹٔلی اَن ساوُنٛڈ، مٮ۪نٹٔلی اَنسٹیبٕل، تہٕ پُلیٖس سٹیشَن لارنووَس سۭتۍ ہیٚکن تِم نفر کَنٹیکٹ کٔرِتھ یِم أمِس زانن۔